عمر صدیق رضی اللہ عنہ آو اسُن۔ حضرت علی رضی اللہ عنہ کوٚرُس عرض، دوٚپُن، ابو بکر صدیق، تُہۍ کیٛازِ مےٚ کُن وٕچھِتھ اسان؟ دوٚپُن، اسنا خۄش گژھنا، مےٚ نِش چھِ چٲنِس نبی سٕنٛز، میٲنِس نبی سٕنٛز ژےٚ مُتعلق اکھ اہم کتھ۔ دوٚپنس، چھُے کیٛاہ؟ دوٚپنس، حضور علیہ السلامو فرمو، جنتس گژھِ سُے ییٚمِس علی دستخط کرِ سند۔ سبحان اللہ۔ ہاں؟ ییٚمِس علی ٹوکُن دِیہِ، سُے واتہِ جنتس۔ شاہ ولایتس آو اسُن۔ دوٚپنس، علی، وۄنۍ کیٛازِ چھُکھ ژٕ اسان؟ دوٚپنس، وۄنۍ چھُنا مےٚ تہِ تھوٚمُت نبیَن ؤنِتھ، علی ٹوکُن دیٖزِ تٔمِسٕے ییٚمِس دِلس منٛز صدیق اکبر سُنٛد محبت آسہِ۔ سبحان اللہ، سبحان اللہ۔ ہاں؟ یہ سنیوں کے پاس ہے۔ سبحان اللہ، بہت خوب، سبحان اللہ۔ ہاں، یہ میلہِ نہٕ اورٕ کُن، یہ یہیں پہ ملے گا۔ سبحان اللہ۔ دوستدارِ چار یار تابع اولادِ علی، مرحبا۔ مذہبِ حنفی دارم، مذہبِ حنفی دارم، ملتِ حضرت خلیل، خاکِ پایِ غوث اعظم زیرِ سایہ۔ ہر ولی۔ تو لوگو، میانیو بزرگو، میانیو دوستو، اوے موٗجوٗب کوٚرُم عرض، ذکرِ حسین سانہِ ذٔریعہٕ ادا گژھُن، یہ ناممکن بات ہے۔ وۄنۍ دپن مولانا، تیٚلہِ کیٛاہ دٔلیٖل؟ مےٚ دوٚپُس، بوز، مےٚ دوٚپُس، بہٕ دِمے سُے جواب یُس حضرت حسانن دیُت۔ ییٚلہِ تٔمِس دوٚپُکھ، ژٕ کیٛازِ چھُکھ نعت پران؟ تٔمۍ دوٚپ، بہٕ چھُس نہٕ امہِ موٗجوٗب پران، بہٕ کرٕ نبیَس تعریٖف۔ دوٚپُن، میٲنۍ مجال کیٛاہ چھِ، بہٕ کرٕ عظمت وٲلِس نبیَس تعریٖف؟ ما إن مدحت بمقالتي محمدا۔ بہٕ چھُس نہٕ نعت پرنہٕ سۭتۍ عظمت وٲلِس نبیَس تعریٖف کران کینٛہہ۔ دوٚپُس، اے حسان، تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛاہ چھُکھ یِم کاغذ قلم خرچاوان، وقت دِوان اتھ سۭتۍ؟ دوٚپُن، امہِ موٗجوٗب نہٕ کہِ بہٕ کرٕ تعریٖف، میٲنۍ مجال چھنہٕ تعریٖف کرنٕچ کینٛہہ۔ بہٕ کرٕ ہے یا محمد نعت خوانی، کمو حرفو کرٕ ہے تعریٖف چٲنی، مےٚ چھِنہٕ تِم مٲرۍ مٔنٛدۍ لفظٕے سمٲنی۔ بہٕ کرٕ ہے یا محمد نعت خوانی، سۄ گٔژھ آسٕنۍ زبان حضرت صدیقٕنۍ، بہٕ یہِ ونہٕ ہا سۄ گٔژھ اورے خبر یِنۍ بلالٕنۍ، گٔژھ مےٚ آسٕنۍ کامرٲنی۔ بہٕ کرٕ ہے یا محمد نعت خوانی۔ اللہ، اللہ، سبحان اللہ۔ سُہ گوٚژھ یا وقت آسُن نصف راتن کرُن، جبریل گوٚژھ تمہِ کاغذُک سنز مِلا نٲزِل گژھٕنۍ گٔژھ ناگہٲنی، مِلا نٲزِل گژھٕنۍ گٔژھ ناگہٲنی۔ بہٕ کرٕ ہے یا محمد۔ بہٕ دِمہٕ سُے جواب یُس حضرت حسانن دیُت۔ ییٚلہِ تٔمِس دوٚپُکھ، نبی سٕنٛدۍ نعت کیٛاہ چھُکھ پران؟ دوٚپُن، ما إن مدحت بمقالتي، بہٕ چھُس نہٕ پننہِ کلام سۭتۍ نبیَس تعریٖف کران کینٛہہ۔ دوٚپُن، تیٚلہِ کیٛاہ؟ دوٚپُن، ولكن مدحت مقالتي بمحمدا۔ دوٚپُن، بہٕ چھُس پننِس کلامس منٛز نبی پاکن ہُنٛد نامِ پاک انان۔ امہِ ناوٕ سۭتۍ چھِ میٲنِس کلامس تعریٖف یِوان کرنہٕ۔ سبحان اللہ۔ عزیزو، مےٚ دوٚپ، بہٕ دِمہٕ سُے جواب۔ دَپان، ژٕ کِتھ پٲٹھۍ دِکھ سُے جواب؟ کَتہِ نبی تہٕ کَتہِ حسین؟ سوال چھُنا؟ بے شک۔ مےٚ دوٚپ، بہٕ تہِ ہٮ۪کہٕ نہٕ حسین سٕنٛدۍ تعریٖف کٔرِتھ کینٛہہ۔ دَپان، کَتہِ نبی تہٕ کَتہِ حسین؟ مےٚ دوٚپُس، مونُم۔ مون مےٚ کتہِ نبی کتہِ حسین، مگر یہ بھی تو ماننا پڑے گا، نبیَن دوٚپ، حسین مني وأنا من الحسين۔ حسین مني وأنا من الحسين، حسین مجھ سے، میں حسین سے ہوں۔ خدا کی قسم، مجھے کہنے دو، جس طرح حسان نے نبی کی تعریفیں نہیں کی، بلکہ اپنے کلام کی تعریفیں نبی کے نام سے کی، میرا یقین بھی یہی ہے، ہم حسین کی تعریفیں نہیں کرتے، حسین کا نام لے کر کے اپنی بگڑی ہوئی تقدیر کو سنوار دیتے ہیں۔ نعرۂ تکبیر! بیداری کے ساتھ جواب دے دو، نعرۂ رسالت، نعرۂ حیدری، نعرۂ غوثیہ۔ لہذا میانیو عزیزو، میانیو بزرگو، تعریف خٲطرٕ نہٕ کینٛہہ، بلکہ أسۍ کرو کوشش۔ رب العالمین فرماوان میٲنِس نبیَس، ییٚلہِ صحابہ کرام آیہِ، یِمو اوٚن مال، یِمو أنۍ رۄپیہِ، یِمو أنۍ دولت، یِمو اوٚن سرمایہ، یِمو اوٚن نقد، یِمو اوٚن جنس ترٛووُکھ نبی پاکس برونٛہہ کنہِ۔ حضورو فرموو، اے صحابہ، تۄہہِ کتھ چھُو اوٚنمُت یہِ مال مےٚ نِش؟ دوٚپُس، اے نبی، ژےٚ کٔرٕتھ نا محنت سانہِ خٲطرٕ؟ أسۍ ٲسۍ غٲر انسان بنیمٕتۍ، ژےٚ بنٲیِتھ انسان۔ سبحان اللہ۔ أسۍ ٲسۍ بے حیا بنیمٕتۍ، ژےٚ بنٲیِتھ حیادار۔ اَسہِ اوس نہٕ حیا کُنے، شرم کُنے، ژےٚ بنٲیِتھ شرمدار۔ أسۍ ٲسۍ درندو کھۄتہٕ بدتر بنیمٕتۍ، ژےٚ بنٲیِتھ۔ انسان۔ اونچا، اونچا بولو۔ انسان۔ اسہِ اوس نفرتن نال وولمُت، ژےٚ بڑ بلن دیُتُتھ محبت۔ اسہِ اوس دوٗرٮ۪ر گوٚمُت، رشتہٕ ٲسۍ مۄکلیمٕتۍ، مگر ژےٚ کٔرِتھ أسۍ جوٗڑِتھ، توڑے نہیں تم نے جوڑ دیے ہیں۔ اے نبی، أسۍ ٲسۍ ساسہٕ بٔدٮ۪ن بُتن برونٛہہ کنہِ خدا مٲنِتھ تِمن بندگی کران، مگر تم نے ایک اللہ کے سامنے ہماری پیشانیوں کو جھکایا۔ أسۍ ٲسۍ ناپاک گٔمٕتۍ، تم نے پاک کیا۔ اونچا نہیں بول رہے ہیں۔ پاک کیا۔ أسۍ ٲسۍ ناپاک بنیمٕتۍ، تم نے پاک کیا۔ ہم دنیا کی گندی شراب پی پی کے گندے ہو چکے تھے، تم نے شراب طہور سے ہماری روح کو پاک کر لیا ہے۔ اے نبی، ژےٚ کٔرٕتھ راتھ دۄہ محنت، اسہِ تہِ زون وۄنۍ منٲسب کینٛژھا دِمہوے۔ واہ واہ، سبحان اللہ۔ اسہِ تہِ زون منٲسب کینٛژھا گژھِ خدمتس منٛز آسُن، مگر واللہ دو جہاں، دو جہاں کی دولتیں ہیں جن کے خالی ہاتھ میں۔ دوٚپُس رب العالمینن، میانہِ نبی، یہِ کیٛاہ معاملہ؟ دوٚپنس، اے نیک پرورتی صحابو، یہِ کیٛاہ معاملہ؟ دوٚپُس، أسۍ حض دوٚپ، أسۍ تہِ کرو تھوڑا خدمت، مگر میون نبی اوس نہٕ یژھان یہِ نیُن، مگر یِہِنٛدۍ دِل تہِ اوس نہٕ یژھان دُکھاوُن۔ حضور دپان، اگر بہٕ سیوٚدُے انکار کرٕ، یِمن پھٕٹہِ دِل، یِمو اوٚن ہدیہِ، ہدیہِ دیُن سُنت، رٹُن سُنت محبت سان، مگر آز چھُس نہٕ بہٕ زانان، تُہۍ چھِو یژھان یہِ ہۄتھ بدلہٕ مےٚ دیُن۔ سبحان اللہ۔ نبی اوس نہٕ بدلہٕ یژھان رٹُن کینٛہہ۔ سبحان اللہ، سبحان اللہ۔ اکھ گوٚو ہدیہِ۔ بے شک، بے شک۔ اکھ گوٚو بدلہٕ۔ بے شک، سبحان اللہ۔ یِم چھِ زٕ چیٖز، یِم چھِ زٕ چیٖز۔ اکھ گوٚو ہدیہِ۔ اکھ گوٚو ہدیہِ۔ بیٛاکھ گوٚو بدلہٕ۔ ییٚلہِ نبیَس ہدیہِ اَنان اوس کانٛہہ، نبی اوس خوشی سان رٹان۔ سبحان اللہ۔ مگر آز اوٚن نہٕ یِمو ہدیہِ کینٛہہ۔ سبحان اللہ۔ شاید سمجھ رہے میری بات۔ سبحان اللہ۔ آز کیٛاہ اوٚن یِمو؟ بدلہٕ۔ بدلہٕ۔ آز اوٚن یِمو بدلہٕ۔ ژےٚ حض کٔرِتھ محنت دیٖنہٕ خٲطرٕ، اسلام خٲطرٕ، مسلمانن خٲطرٕ، فلاح عامہ خٲطرٕ۔ اے نبی صلی اللہ علیہ وسلم، أسۍ چھِ یژھان امہِ بدلہٕ کینٛژھا دیُن۔ پروردگارن دوٚپُس، میانہِ نبی، کیٛاہ چھُ ارادہ؟ اے مولا، یِمن پھٕٹہِ دِل، اگر بہٕ انکار کرٕ۔ دوٚپنس، میانہِ نبی، وۄنۍ دوٚن یِمو، دوٚپُکھ، مالٕچ چھنہٕ مےٚ ضروٗرت، مال، میں تو مالک ہی ہوں۔ سبحان اللہ۔ دو جہاں کی دولتیں ہیں میری قدموں میں، میں تو زمینوں کا بادشاہ ہوں، میں تو آسمانوں کا بادشاہ ہوں، خزانے میری ہاتھ میں ہیں۔ أوتيت مفاتيح خزائن الأرض۔ میرے نبی نے بخاری میں فرمایا، زمینوں کے سارے خزانوں کی کنجیاں اللہ نے میرے ہاتھ میں دے دی ہیں۔ دوٚپنکھ، اے میانیو صحابو، مےٚ چھنہٕ تُہنٛدِ بدلٕچ ضروٗرت کینٛہہ، مےٚ چھنہٕ تُہنٛدِ دولتٕچ ضروٗرت کینٛہہ۔ اے نبی، مگر یِتھ پٲٹھۍ مہٕ کرُکھ انکار، یِتھ پٲٹھۍ مہٕ کرُکھ منع، یِتھ پٲٹھۍ مہٕ ٹھُکراو، یِتھ پٲٹھۍ مہٕ کر رد۔ دوٚپنکھ، اے نبی سٕنٛدیو وفادارو، اللہ کا پیغام آیا ہے، میرے رب نے وحی بھیجی ہے۔ او مال لانے والو، او دولت لانے والو، او پیسہ لانے والو، مجھے بدلے کی ضرورت نہیں ہے۔ اللہ کا پیغام آیا ہے، قل، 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 اے نبی کہہ دو، کہہ دو، کہہ دو، لا أسألكم عليه أجرا، یہِ مےٚ تۄہہِ محنت کٔر، امیُک بدلہٕ چھُس نہٕ بہٕ ژھانڈان کینٛہہ، یہ میرے اوپر ذمہ واری ہے، اللہ نے مجھے اسی لیے بھیجا تھا۔ لا أسألكم عليه أجرا، بہٕ چھُس نہٕ اجر منٛگان کینٛہہ، سرمایہِ چھَنہٕ مےٚ ضروٗرت، مگر الا، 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 رۄپیہِ نہٕ کینٛہہ، مال نہٕ کینٛہہ، یہ تو میرے ہاتھوں کی میل ہے۔ دولت کیا چیز ہے؟ لو شئت لصارت معي الجبال من الذهب۔ سبحان اللہ۔ ییٚلہِ عائشہ صدیقہ اکہِ دۄہ خیال گوٚو، ییٚلہِ خیال گوٚو، اُمت چہِ ماجہِ، دخترِ ناز سیدنا صدیق اکبر، اُمتٕچ موج عائشہ صدیقہ طیبہ طاہرہ زاہدہ عابدہ عابدہ۔ أمۍ سٕے گوٚو خیال اکہِ دۄہ، دوٚپُن، یِمن کفارن، مشرکن، یہودین زن گرٕ واجنٮ۪ن، کورٮ۪ن، ماجن چھِ دۄہے دۄہے نٔے نٔے پلو میسر، دۄہے دۄہے نٔے نٔے ژادرٕ میسر، دۄہے دۄہے نٔے نٔے بوٗٹھ تہٕ سوٹ۔ أسۍ چھِ سردارِ انبیاء سٕنٛز گرٕ واجنہِ، مگر اَسہِ چھُنہٕ پھٮ۪رنیو پلوو بغٲر میسرٕے کینٛہہ۔ اَسہِ چھُنہٕ ژھیٚنمٕژو پیوند کٔرِتھ پلوو تہٕ رضایو بغٲر کِہیٖنۍ میسر۔ اطلاع میلے رسول کریمس، پایہِ بٔرۍ نبیَن أنۍ بُلٲیِتھ اُمتٕچ موج عائشہ صدیقہ۔ دوٚپنس، عائشہ، ژےٚ چھُیا احساس ژٕ کٔمۍ سٕنٛز کوٗر چھکھ؟ سبحان اللہ۔ خیال چھُیا ژٕ چھکھ تٔمۍ سٕنٛزٕے کوٗر، ییٚمۍ کیٛاہ ووٚنمُت چھُ پروانے کو چراغ۔ سبحان اللہ۔ اقبال ونان، پروانے کو چراغ، بلبل کو پھول بس۔ بس، صدیق کے لیے ہے خدا کا رسول بس۔ دوٚپنس، عائشہ، معلوم چھُے نا، چٲنۍ مٲلۍ کوٚر سورُے فدا مےٚ پٮ۪ٹھ، مال، اولاد، جان، سرمایہ، سب کچھ لٹا دیا ہے۔ اہن حض سردار، مےٚ چھُ معلوم، میون مول چھُ سُے، بہٕ چھَس تٔمۍ سٕنٛزٕے کوٗر۔ دوٚپنس، عائشہ، اسہِ وٲژ اطلاع، تۄہہِ چھِ گٔمٕژ ییٚمہِ آیہِ خٲہِش، پرواے چھُنہٕ کینٛہہ، مہ بر فکر، مگر فٲصلہٕ کر، نبی چھُے پسند کِنہٕ دُنیا چھُے پسند؟ سبحان اللہ۔ فٲصلہٕ کر۔ ژےٚ چھُے خیال گوٚمُت؟ ژےٚ چھُے نہٕ نٔے نٔے پلو دۄہے میلان کینٛہہ؟ سبحان اللہ، سبحان اللہ۔ ژےٚ چھُے خیال گوٚمُت؟ ژےٚ چھُنہٕ دۄہے نوٚو نوٚو سوٗٹ بوٗٹ میسر کینٛہہ؟ اے عائشہ، یاد رکھنا، پرواے نہٕ کینٛہہ، فٲصلہٕ کر، یا کرُن نبی پسند نتہٕ دُنیا۔ سبحان اللہ۔ یا نبی۔ نتہٕ دُنیا۔ بولو، بولو، یا نبی۔ نتہٕ دُنیا۔ دوٚپُن، میانہِ نبی، کیٛاہ دٔلیٖل؟ دوٚپُن، خیال چھُنا گوٚمُت پلون ہُنٛد؟ پرواے چھُنہٕ کینٛہہ۔ ژےٚ ما چھُے خیال چون خاندار چھُ غریٖب؟ سبحان اللہ۔ ژےٚ ما چھُے خیال چون خاندار چھُ محتاج؟ اتی فرمو میٲنۍ نبیَن عائشہ صدیقس، دوٚپنس، عائشہ، ییٚلہِ دُنیا پسند کرکھ، سُن لے، نبی کٔرزٮ۪ن نہٕ پسند کینٛہہ، مگر ییٚلہِ نبی پسند، تیٚلہِ نہٕ دُنیا پسند۔ ییٚلہِ نبی پسند، تیٚلہِ چھُ چانہِ خٲطرٕ جنتُک لباس پرٛاران، تیٲری انتظار کران۔ عائشہ کر یی تہٕ یی جنتکیو زیوراتو تہٕ لباسٕے سجاونہٕ۔ دوٚپنس، اے نبی، کیٛاہ معاملہٕ؟ دوٚپنس، ژےٚ ما پتہ ییٚتہِ چھُ غربت؟ لو شئت، اگر بہٕ یژھٕ۔ سبحان اللہ۔ کُس ونان؟ سبحان، حضرت عائشہ صدیقہ۔ نبی پاک صلی اللہ علیہ وسلم، لو شئت۔ اے امتٕچ موج عائشہ، اگر نبی یژھِ۔ سبحان اللہ۔ آز چھِ کینٛہہ لوٗکھ یژھان، نبی کے چاہنے سے کچھ نہیں ہوگا۔ استغفر اللہ۔ آز کینٛہہ مولوی صٲب دیندار کتاب لیکھان، واز پران، نبی کے چاہنے سے کچھ نہیں ہوگا۔ استغفر اللہ۔ مےٚ دوٚپُس، نادان، یہی تیری گندی ابلیسی سوچ ہے۔ اگر تم نے اچھی پاکیزہ سوچ سے قرآن پڑھ لیا ہوتا، تمہیں پتا چلتا نبی کے چاہنے سے قبلہ بھی چینج ہوتا ہے۔ نعرہ تکبیر، نعرہ رسالت۔ اللہ اللہ، نبی کیا ونان؟ لو شئت، اگر میں چاہوں۔ سبحان اللہ۔ مشکاتُک حدیث، لو شئت، اے عائشہ، اگر بہٕ یژھٕ، اگر بہٕ یژھٕ۔ وۄنۍ وۄنۍ سٲری لولہٕ۔ اگر بہٕ یژھٕ۔ آہا، لولہٕ والیو، عزت دِنیو رب العالمین تۄہہِ سارنٕے۔ آمین۔ آے خدایا، یتھ جماعتس کر پنٕنۍ رحمت۔ آمین۔ آ، میون نبی ونان عائشہ، لو شئت، اگر بہٕ یژھٕ۔ گویا نبی اگر کچھ چاہے تو جو چاہے وہ ہو جائے۔ سبحان اللہ۔ جو چاہے وہ ہو جائے۔ نبی فرماوان، اے عائشہ، ژٕ چھکھا نین پلون کُن وٕچھِتھ دپان، یِمن چھِ دۄہے نٔے پلو، مےٚ چھِنہٕ؟ سُن لے، لو شئت، اگر بہٕ یژھٕ، لصارت جبال من الذهب، لصارت جبال من الذهب معي، لصارت معي جبال من الذهب۔ میرے پیچھے پیچھے دنیا کے یہ مٹی کے پہاڑ سونا بن کے میرے پیچھے پیچھے چلیں گے۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، شہدائے کربلا کانفرنس، آل جموں کشمیر تحریک صوت الاولیاء۔ صلی اللہ علی محمد وعلی آل محمد۔ ؤنِو سٲری، صلی اللہ علی محمد وعلی۔ خدایا بحق بنی فاطمہ کہ بر قول ایمان کنی خاتمہ، اگر دعوتم رد کنی ور قبول، من و دست دامن آل رسول۔ صلی اللہ علی محمد وعلی محمد۔ تو میانیو عزیزو، میانیو بزرگو، میون نبی مالک ہاتھ جس سمت اٹھا غنی کر دیا۔ ہاتھ جس سمت اٹھا غنی کر دیا، موج بحر سماحت پہ لاکھوں سلام۔ صحابو کیٛاہ اوٚن وۄنۍ دربارس منٛز؟ مال۔ کیٛاہ اوٚن؟ مال۔ کمہِ موٗجوٗب؟ أسۍ دِمو حضوٗرس بدلہٕ۔ رب دپان، میانہِ نبی، وۄنۍ مہ ٹھُکراوُکھ یِتھ پٲٹھۍ۔ دپُکھ، لا اسألکم علیہ اجرا، مےٚ چھُنہٕ تۄہہِ بدلہٕ موٚنگمُت، نہ چھُس بہٕ بدلہٕ منٛگنٕے۔ الا المودۃ فی القربیٰ، بس اکے چیٖز چھُس بہٕ وۄنۍ تۄہہِ منٛگان، مگر کنہِ حُکمہٕ۔ خداے سُنٛد۔ چھُنہ قرآنٕچ آیت؟ بے شک۔ لہذا یہِ کٔمۍ سُنٛد حُکم چھُ؟ خداے سُنٛد۔ یہِ چھَنہٕ حضوٗرن ہٕنٛز پنٕنۍ چاہت، پنُن مطالبہٕ، یہِ کٔمۍ سُنٛد مطالبہٕ چھُ؟ سبحان اللہ، تُہۍ وٕچھِو محبت اہلِ بیتس کۭژاہ اہمیت۔ سبحان اللہ۔ تھوڑا کٔرۍزیو غور۔ حضوٗر چھُنہٕ پانہٕ یہِ مطالبہٕ کران۔ نہ، نہ، یہِ کُس ونان؟ رب، قل، اے نبی، ژٕ ون یِمن۔ دپُکھ، لا اسألکم علیہ اجرا، یۄس مےٚ محنت تۄہہِ کٔر، بہٕ چھُس نہٕ امہِ بدلہٕ رۄپیہِ مال منٛگان کینٛہہ، نہ، نہ۔ الا المودۃ فی القربیٰ۔ اگر تُہۍ وۄنۍ یژھان چھِو دیُن، میانٮ۪ن اہلِ بیتن سۭتۍ کٔرِو محبت۔ میانٮ۪ن اہلِ بیتن سۭتۍ کٔرِو۔ جوانو، میں کہنا چاہتا ہوں، ؤنِو، یہِ محبتُک مطالبہٕ کٔمۍ کوٚر وۄنۍ؟ کَمہِ ذٔریعہٕ کوٚرُن؟ گویا اہل بیت سے محبت خدا کی مرضی ہے اور اہل بیت سے عداوت خدا کی ناراضگی کا ذریعہ ہے۔ ییٚمۍ یزیدن حسین واتنو بدرجۂ شہادت، ظٲلِم سوٗزنس بہٕ چھِ تنگ کرُن۔ حسین رضی اللہ عنہ اوس دپان، حسین، ژٕ کیازِ ژلکھ نبی سٕنٛدِ شہرٕ منٛز؟ ژٕ کیازِ نیرکھ مدیٖنہٕ منٛز؟ ژےٚ کیٛاہ دلیٖل؟ ژٕ کیازِ درٛاکھ اتہِ؟ دوٚپنکھ، یزیدی حمایتی چھِم نہٕ دِوان قرار سان بیہنہٕ اتہِ کینٛہہ۔ اگر مےٚ اتہِ قرار سان دی ہن بیہنہٕ، مےٚ ٲس نہٕ مجبوٗری مدیٖنہ ترٛاونٕچ کینٛہہ، مےٚ ٲس نہٕ مجبوٗری اورٕ یور نیرنٕچ کینٛہہ، مگر یِم چھِم نہٕ قرارٕے دِوان۔ تو پتہ چلا حسین کو بہت ستایا گیا ہے۔ مگر میانیو عزیزو، میانیو بزرگو، کربلٕکۍ شہدائے کربلٕچ کانفرنس منٛز بوٗزِو بس مختصر یہِ پہلو۔ پروردگار چھُ پننٮ۪ن بندن آزماوان، پننٮ۪ن ٹاٹھٮ۪ن آزماوان، مشکلاتن منٛز گرفتار کران، تکلیفن منٛز گرفتار کران، دکھن تہٕ دادٮ۪ن منٛز گرفتار کران۔ مےٚ دوٚپ، مےٚ زے خدایہِ وجہ کیٛاہ؟ دوٚپُن، گۄنہگارن چھُ سزا میلان، نیکوکارن چھِ آزمٲیش آسان۔ اے کریمہ، گۄنہگارن میلیو سزا، یہِ مون، مگر نیکوکارن کیٛاہ تکلیف؟ دوٚپُن، یِمن چھُنہٕ تکلیف سزا آسان کینٛہہ، ان کو آزما کر کے اپنی قربت میں لے آتا ہوں۔ یی ونان اللہ تعالیٰ سورہ عنکبوت کِس اتھ آیتس منٛز، یۄس مےٚ تلاوت کٔر۔ تُہۍ چھا مےٚ کُن سٲری متوجہ؟ نعرہ تکبیر، نعرہ رسالت۔ سورہ عنکبوتٕچ آیت کٔر مےٚ تلاوت، رب دپان، احسب الناس۔ کیٛاہ لُکو چھا یہِ خیال کوٚرمُت، کیٛاہ لُکھ چھا یہِ زانان، ان یترکوا، کہِ یِم یِن یوٗ ہی ترٛاونہٕ، ان یقولوا آمنا، یِم دپن اسہِ اوٚن ایمان تہٕ بس یُتُے ہن چھا؟ یُتُے ہن چھا یِمن، یُتُے ہن چھا یِمن، وهم لا یفتنون۔ یِمن چھا خیال اسہِ اوٚن ایمان تہٕ یِم یِن نہٕ آزماونہٕ کینٛہہ، یِم یِن نہٕ مصیبتن منٛز گیٖر کرنہٕ کینٛہہ، یِم یِن نہٕ تکلیفن منٛز گیٖر کرنہٕ کینٛہہ۔ ولقد فتنا الذین من قبلہم، اسہِ آزمٲے یِمن برونٛٹھ تہِ لُکھ، انبیاء تہِ آزمٲے، نیکوکار تہِ آزمٲے، تکلیفن منٛز کٔرۍ گرفتار، تِمن آیہِ آزمٲیشہِ ترٛاونہٕ۔ اللہ اکبر، سبحان اللہ، من قبلہم فلیعلمن اللہ الذین صدقوا ولیعلمن اللہ الکاذبین۔ اللہ تعالیٰ چھُ صادقینن تہٕ کاذبینن نوٚن کڑان آزمٲیشو سۭتۍ۔ سبحان اللہ۔ کمو سۭتۍ؟ آزمٲیشو سۭتۍ۔ صادقین کم چھِ؟ کاذبین کم چھِ؟ ؤنِو سٲری۔ صادقین کم چھِ تہٕ کاذبین؟ پٔزیٲرۍ کم چھِ تہٕ اَپزیٲرۍ کم چھِ؟ رب العالمین کمہِ سۭتۍ چھُ یہِ فرق کڑان؟ آزماونہٕ سۭتۍ۔ ییٚلہِ آزمٲیش آیہِ، أتھی چھُ ننان پٔزیور کُس چھُ دعواہس منٛز؟ شاباش۔ اَپزیور کُس چھُ؟ حضرت شیخ شبلی بغدادی رضی اللہ تعالیٰ عنہ نِش آیہِ محب کینٛہہ، دوٚپُن، نحن نحبک۔ شیخ شبلی، أسۍ حض چھِ محبت کران ژےٚ۔ أمۍ تُلۍ کنہِ پھٔلۍ لٲگنکھ، یِم ژٔلۍ۔ یِم بھاگ گئے۔ منٛزٕ گوٚو پہرا، یِم آیہِ بیٚیہِ واپس۔ دوٚپُس، حضرت، بڑٕ عجیٖب چھِو تُہۍ، اَسہِ دَپیٛاوٕ تُہۍ، أسۍ چھِو تۄہہِ محبت کران تہٕ تۄہہِ لایہِ؟ شیخ شبلی بغدادی صاحب اَسُن۔ دوٚپنکھ، واہ محبتہ کیٛاہ چھُ؟ واہ محبتہ کیٛاہ چھُ؟ دوٚپنس، حضرت کیٛاہ دٔلیٖل؟ دوٚپنکھ، مےٚ دوٚپ، بہٕ آزماوہو، پوٚزُے چھُوا وَنان کِنہٕ اَپُز چھُو وَنان؟ مگر افسوس چھُ، معموٗلی کَنہِ پھٔلۍ کٔرِو تُہۍ برداشت، تم بھاگ گئے ہو، کیا محبت ہے؟ کیا محبت ہے؟ لہذا ییٚلہِ محبتُک دعویٰ آسان، ییٚلہِ محبت کِس مٲدانس منٛز کانٛہہ آزماونہٕ چھُ یِوان، یہِ چھا کوٚچ کِنہٕ یہِ چھُ پۄختہٕ؟ یہِ چھا خام کِنہٕ یہِ چھُ، ہاں؟ یہِ چھا پۄختہٕ کِنہٕ یہِ چھُ خام؟ ییٚلہِ یہِ آزماونہٕ چھُ یِوان، اَتھ چھُ ٹھس یِوان دِنہٕ۔ از چھُ وۄنۍ ترٛہَم بنٛد، وۄنۍ ووت وقت، أسۍ چھِ سۄنہٕ سٕنٛدٮ۪ن، وۄنۍ توٚت تہِ وۄنۍ کھٮ۪مو أسۍ سۄنہٕ پلیٹن منٛز، مگر وَسُن چھُ میٚژے توتہِ تہِ۔ ہاں؟ تھٲیِو یاد، سۄنہٕ پلیٹن منٛز تہِ کھٮ۪مو، توتہِ چھُ اَسہِ وَسُن میٚژے۔ تکبر مہ کٔرِو کینٛہہ، گمنڈی مہ کٔرِو کینٛہہ، مٹی کو یاد رکھو۔ اوے فرمو نبی پاکو، یتھ گرس میٚژِ بانہٕ استعمال یِن کرنہٕ، فرشتہٕ چھِ نژان اتھ گرس أنٛدۍ أنٛدۍ آسان۔ اتہِ ما چھُ تکبرٕے؟ اتہِ ما چھُ گمنڈی؟ اتہِ چھُ مال تہِ، اتہِ چھُ دولت تہِ، مگر چھُ میٚژِ بانن منٛز کھٮ۪وان۔ سبحان اللہ۔ کتھ چھُ کھٮ۪وان؟ ہاں۔ اوے آیا وننہٕ، نماز پٔرِو، نماز۔ کیٛاہ پٔرِو؟ کیٛاہ پٔرِو؟ نمازِ منٛز تھٲیِو نظر سجدٕچ جاے۔ زٔمیٖنَس کُن تھٲیِو۔ ہاں۔ کیٛاہ سا زِ؟ تاکہِ نمٲزِس روزِ خیال، مےٚ چھُ اوٚتُے وَسُن۔ ییٚلہِ نماز لاگٮ۪کھ، نظر کُن تھاو۔ چھُنہٕ حظ حُکُم یِہوٚے؟ ییٚلہِ نماز لٲگِو، نظر کُن تھٲیِو۔ اَسہِ چھَنہٕ پَیی نماز لٲگِتھ، چھَنہٕ آسان ہورٕ۔ پَیی چھا أسۍ کَتہِ چھِ آسان، نماز چھا پَران۔ خشوع تہٕ خضوع چھُ نمازِ ہُنٛد یِہوٚے، ییٚلہِ ژٕ نماز لاگَکھ، نظر تھاو تُکنُے ییٚتھَس۔ وۄنۍ آیہِ نزاکت سٲرسٕے، آز چھِ قٲلیٖن وٲلیٖن وغیرہ، نتہٕ چھُ ثٲبت حضوٗر ییٚلہِ سجدٕ ٲسۍ کران، تِمن اوس جبیٖنِ مبارکس لژھ آسان لٲرِتھ، گرد آسان لٲرِتھ۔ پتہٕ فرمووُکھ، یہِ تہِ جلدی ٲسۍزیو نہٕ یہِ صاف کران کینٛہہ۔ تُہۍ چھِوا سٲری ہُشارٕے؟ آز چھُنہٕ میون جوان ٹوٗپۍ تھاونٕے کلس، مس ما گژھِ خراب۔ مس ما گژھِ خراب، ہاں؟ کیا تماشا بنایا ہے باتوں کو؟ حضوٗرو کیٛاہ فرموو، یہِ ٲسۍزیو نہٕ جلدی صاف کران۔ ڈاڈ نبی وجہ، دوٚپُکھ، یوٚتام یہِ ڈیکس پٮ۪ٹھ روزِ، یہِ بنہِ گواہ قیامتٕکۍ دۄہ تُہنٛدٮ۪ن سجدن ہُنٛد۔ مگر میانیو عزیزو، ییٚلہِ نماز سجدٕ کرِ، ییٚلہِ نماز لاگہِ، نماز نظر کُکُن تھاوِ؟ کتھ منٛز؟ قیام ییٚلہِ کرِ، نظر کُکُن؟ تاکہِ أمِس گژھِ پتہ لگٕنۍ، مجھے اسی مٹی میں جانا ہے۔ أتھۍ منٛز۔ پتہٕ فرمووُکھ، ییٚلہِ رکوع کرکھ، نظر تھاو کھۄرن کُن، پنجن کُن تراو نظر۔ اما دلیل کیٛاہ؟ دوٚپُن، نماز پرن والہِ ییٚلہِ قیام آسہِ کران، خیال آسی میٚژِ کُن، آسی نظر، مےٚ چھُ أتھۍ میٚژِ منٛز وسُن۔ دُنیا گژھی مٔشِتھ پانے، رغبت گژھِ دُنیہٕچ ختم۔ ژےٚ روزی دِل حٲضِر کہِ بہٕ کٔمِس برونٛہہ کنہِ چھُس کھڑا، میٲنۍ حقیٖقت چھِ کیٛاہ۔ مگر ییٚلہِ رکوع کرکھ، نظر نہٕ وۄنۍ میٚژِ کُن کینٛہہ، وۄنۍ گٔے کھۄرن کُن نظر۔ ہتا میانہِ رۄبا، اے رسول عربی، نظر کیٛازِ کھۄرن کُن؟ دوٚپُن، یاد پٲزِ، ییٚلہِ مرکھ، چون زُو یی اپٲری کڑنہٕ، چون روح یی اپٲری کھۄرو کِنۍ نٮ۪بر کڑنہٕ۔ قیام کران کران تھٲیزِ خیال، جب میں مروں گا انہی پنجوں کی طرف سے میری جان نکل جائے گی۔ اتی فرموے، ییٚلہِ سجدٕ کرکھ، سجدس منٛز تھٲیزِ نظر پننہِ یتھ نستہِ کُن۔ کتھ کُن؟ کتھ کُن تھٲیزِ نظر؟ اما دلیل کیٛاہ؟ نستہِ کُن کیٛازِ نظر تھاوٕنۍ؟ دپان نستہِ کُن ترٲوزِ نظر تہٕ خیال کٔرزِ یہِ، جب مٹی میں جاؤ گے، گۄڈٕنیتھ دۄدڑِ یِہے نستٕے قبرِ منٛز، گۄڈٕنیتھ گژھِ شروع دۄدڑٮ۪ن ہۄژُن۔ ییٚلہِ میت ہۄژِ قبرِ منٛز، دۄدڑِ ختم گژھِ، خراب گژھِ، ییٚمے پٮ۪ٹھ گژھِ آغاز، ییٚمے نستہِ پٮ۪ٹھ۔ ہتا نس ہیوٚر تھاون والیا، یہِ چھے نمازِ ہُنٛد پیغام۔ اوے دوٚپ رب العالمینن، ویل للمصلین، وٲل بنن نمازن، نماز پٔرۍ پٔرۍ تہِ چھُنہٕ یِمن ہدایتی بنان۔ وٲل بنن نمازن، نماز پٔرۍ پٔرۍ تہِ چھِنہٕ یِم نیکوکار بنان۔ وٲل بنن نمازن، نماز پٔرۍ پٔرۍ تہِ چھِنہٕ یِم رُشوت خوری تراوان، نماز پٔرۍ پٔرۍ تہِ چھِنہٕ یِم بدکٲری تراوان۔ ہتا نماز چھُ تٔتھۍ چیٖزس ناو، نماز چھے وقتٕچ نماز چھے۔ تختس رنٛدو وقتٕچ نماز چھے، بندگی بے وقتٕچ نماز چھے، مزاق تہٕ فندو بے وقتٕچ نماز چھے، شرمندگی۔ لہذا میانیو عزیزو، میانیو بزرگو، حضورو فرمو، میٚژِ بانہٕ یِمن گرن منٛز استعمال یِن کرنہٕ، اتھ گرس چھِ رحمتٕکۍ فرشتہٕ نژان آسان، کتھ کران۔ کیازِ؟ یہِ چھُ پنُن سٲرٕے بٔڑی پتھر ترٛاوان۔ یہِ چھُ سورُے پنُن بجر، تھزر، تکبر نہٕ کینٛہہ، ماشاء اللہ۔ اللہ، اللہ، تکبر عزازیل را خوار کرد۔ ییٚمِس گھمنڈ گوٚو، تکبر گوٚو، یہِ چھُ عزازیل سٕنٛدۍ پٲٹھۍ برباد گژھان۔ میانیو عزیزو، میانیو بزرگو، عرض اوس کران، دو جہاں کی دولتیں ہیں جن کے خالی ہاتھ میں۔ اکہِ لٹہِ ؤنِو بیٚیہِ صلی اللہ۔ واوٕ نِکھنا کربلہٕ کٮ۪ن لال زارن اکھ سلام، تریشہِ ہتٮ۪ن تابدارن جانثارن اکھ سلام۔ صلی اللہ علی محمد واصحاب محمد واہل بیت محمد۔ مولائے کریمہ، اہل بیتن ہُنٛد محبت کر نصیبس، اہل بیتن ہُنٛد محبت کر نصیبس، ذکرِ حسین کرُن کرس قبول۔ یا اللہ، یہِ جماعت تھاوُن پننہِ بارگاہہِ منٛز قبول۔ میانیو عزیزو، مختصر وقت چھُ مےٚ زیادٕ اجازت دِوان کینٛہہ۔ بہٕ اوسُس عرض کران، میانیو عزیزو، میانیو بزرگو، ذکرِ حسین چھِنہٕ أسۍ اَمہِ موٗجوٗب کران، حسین سٕنٛدۍ تعریٖف کرو۔ نبیَن دوٚپ، "حسین منی وانا من الحسین۔" حسین کو ہم جانیں کیا، ان کی عظمتیں ہم کیا بیان کریں، ان کی شان ہم بیان کیا کریں، ان کا بجر ہم بیان کیا کریں۔ ییٚمِس نبی دَپہِ، حسین چھُس بہٕ تہٕ حضورو فرموو، حسینس سۭتۍ ییٚمۍ محبت کوٚر، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ حسین ییٚمۍ رٲضی کوٚر، تٔمۍ کوٚرُس بہٕ رٲضی۔ حسین ییٚمۍ ناراض کوٚر، تٔمۍ کوٚر ناراض محمد۔ اے نبی صلی اللہ علیہ وسلم، یِمن لوٗکن وَن، مےٚ چھَنہٕ تُہٕنٛز دولت ضروٗرت۔ بہٕ اوسُس عرض کران، یُس یوٗتاہ یتھ ایٖمانس منٛز بُلند آسہِ، تٔمِس چھِ تیٖژاہ آزمٲیش یِوان۔ مگر آزماونہٕ کر چھُ یِوان، یہِ کِتھ پٲٹھۍ چھُ یِوان؟ مےٚ ہیٚژاو اصلی عرض یِہوٚے کرُن۔ برونٛہہ کالہِ ٲسۍ سانٮ۪ن گرن منٛز آسان کترِ بانہٕ۔ عام ٲسۍ زیادٕ کران استعمال۔ مگر ییٚلہِ یہِ کترِ بانہٕ مٔلۍ ہٮ۪نہٕ خٲطرٕ گژھان ٲسۍ، أسۍ ٲسۍ ٹھس دِوان۔ ہاں؟ دِوان ٲسۍ؟ کیٛازِ؟ یہِ ٹھس ٲسۍ دِوان اَمہِ موٗجوٗب، یہِ چھا کوٚچ کِنہٕ پۄختہٕ؟ یہِ ٹھس چھُ یِوان دِنہٕ اَمے موٗجوٗب، یہِ ٹاس چھُ یِوان لاینہٕ اَمے موٗجوٗب، یہِ چھا پۄختہٕ کِنہٕ یہِ چھُ کوٚچ، خام؟ یِہوٚے چھِ آزمٲیش۔ آزمٲیش چھِ یِہوٚے۔ اَمے ٹاس سۭتۍ چھُ آزماونہٕ یِوان، یہِ چھا پٔزۍ زیور کِنہٕ اَپزیور۔ یہِ چھُ دعویٰ کران، مےٚ چھُ خۄداے سُنٛد محبت، لیکن ییٚلہِ أمِس آزمٲیش یِوان، ذرا بر مٲلی جٲنی نۄقصان گژھان، أتھی چھُ وۄنۍ ننان، یہِ روزیا قٲیِم دٲیِم کِنہٕ یہِ پھِرِ بُتھُے۔ شاہ ولایتن فرموو، دوٚپُن، ؤلِو بہٕ وَنہو آزمٲیش کیٛاہ گوٚو تہٕ سزا کیٛاہ گوٚو۔ سبحان اللہ۔ کُس فرماوان؟ حضرت علی رضی اللہ عنہ فرماوان، ؤلِو بہٕ وَنہو آزمٲیش کیٛاہ گٔے تہٕ دوٚپُس، اے علی، اَسہِ کَتہِ تَرِ فِکرِ آزمٲیش چھا کِنہٕ سزا چھُ؟ اگر کٲنٛسہِ مُصیٖبت آو، مٲلی جٲنی نۄقصان گوٚو، اے علی، اَسہِ کَتہِ تَرِ فِکرِ یہِ چھا آزمٲیش کِنہٕ یہِ چھُ گۄناہَن ہُنٛد سزا؟ یہِ چھا آزمٲیش کِنہٕ یہِ چھُ گۄناہَن ہُنٛد؟ شاہ ولایت رضی اللہ عنہ فرماوان، اگر کٲنٛسہِ مُصیٖبت آو، اگر أمِس یہِ گۄناہَن ہُنٛد سزا آسہِ، یہِ دوٗرِ خۄدایَس نِش۔ أمِچ پہچان آسہِ یہِ کہِ یہِ چھُ سزا، أمِس کیٛاہ گژھِ؟ نمازو نِش، عبادتو نِش، مسجد نِش، خۄدایَس نِش، دوٗر جاے، یہِ دوٗرِ۔ مگر اگر أمِس آزمٲیش ٲس، سزا اوسُس نہٕ، فرمووُکھ، یہِ دوٗرِ نہٕ کینٛہہ۔ سبحان اللہ۔ یہِ دوٗرِ نہٕ کینٛہہ، بلکہِ یی۔ میانہِ عزیز، ییٚلہِ کترِ بانس خریدٲری کرنہِ بازر چھُ گژھان، اتی چھُ یس ٹھس دِوان، یہِ چھا پۄختہٕ کِنہٕ یہِ چھُ۔ ییٚلہِ یہِ پۄختہٕ چھُ نیران، نیران، یہِ چھُے نا مٔلۍ ہٮ۪وان؟ بولو، بولو۔ یہِ چھُے نا پانس قریب انان کِنہٕ دوٗر تراوان؟ اگر ژےٚ باسیووُے یہِ وزیو نہٕ کینٛہہ، یہِ چھُ کوٚچ، یہِ چھُ خام، یہِ چھُنہٕ صحیح کینٛہہ، چھوڑ دیتے ہو، پھینک دیتے ہو، دور ہو جاتے ہو۔ لیکن اگر یہِ بانہٕ پۄختہٕ درٛاو، خرید کے اپنے ساتھ رکھتے ہو۔ یِہوٚے وجہ، ییٚلہِ کٲنٛسہِ سزا چھُ آسان، یہِ چھُ دوٗران خۄداے سٕنٛدِ عبادتہٕ نِش، ییٚلہِ أمِس سزا چھُ میلان۔ مگر جب آزمائش ہوتی ہے، ییٚلہِ أمِس آزمائش گٔے، ٹھس آو، ٹاس آو، تکلیف آو، مصیبت آو، ولنبلونکم بشیء من الخوف والجوع ونقص من الاموال والانفس والثمرات، مٲلی جٲنی نقصان، مال نقصان، عیال نقصان، تکلیف، دُکھ، دٲد، پریشٲنی، نہ جانے۔ ییٚلہِ یہِ اتھ ٹھسس تل آو، ییٚلہِ یہِ ٹاسس تل آو، رب دپان، ییٚلہِ یہِ نیران چھُ، اسہِ چھُ ییٚتہِ لبنہٕ یِوان، یہِ چھُ برابر پۄختہٕ۔ اب یہ اللہ سے دور نہیں ہو رہا، یہ اللہ کے قریب ہوتا جا رہا ہے۔ تکبیر، نعرہ رسالت۔ حضور نبی کریم صلی اللہ علیہ وسلم فرمو، ساری کھۄتہٕ آو مےٚ ستاونہٕ۔ حضورو فرمو، ساری منٛز چھِ آزمٲیش زیادٕ کمن؟ انبیاء۔ مگر حضورو فرمو، ساروی انبیاء منٛز آو نہٕ تیوٗتاہ کٲنٛسے ستاونہٕ، یوٗتاہ نبی پاکس ستاونہٕ آو، یوٗتاہ نبی کریمس تکلیف واتناونہٕ آیہِ۔ تاریخ چھِ تۄہہِ گواہ۔ حضور علیہ الصلوۃ والسلام نِن دندان مبارک شہید، قٲد آو نبی پاک کرنہٕ۔ اللہ اکبر۔ میدان طائفس منٛز آو زخمی کرنہٕ، کنہِ آیہِ چلاونہٕ، کٔنڈۍ آیہِ وتن وتراونہٕ، مکہ منٛز آو نٮ۪بر تہِ کڑنہٕ، 13 ؤری آیہِ تکلیف یوت تُلناونہٕ۔ اللہ اکبر۔ مگر میانیو عزیزو، میانیو عزیزو، ایک بات یاد غور رکھ لینا، یہاں پر یاد رکھنا۔ یوٗت ستاونہٕ باوجود آو نہٕ نبی شہادتس بظٲہر واتناونہٕ کینٛہہ۔ بہٕ کرٕ کنکلوڈ بس مختصر، مےٚ کُن چھِوا سٲری؟ شہادتس آو نہٕ واتناونہٕ۔ مگر علماء کرام لیکھان، دپان، دۄشوے شہادتن ہُنٛد آغاز کوٚر نبیَن، جہری شہادت تہِ، سری شہادت تہِ۔ جہری گٔے ظٲہری شہادت، سری گٔے باطنی شہادت۔ آغاز کوٚر یِمن دۄشوٕنی شہادتن نبی پاکن، مگر تکمیل کوٚر حسنین کریمینو۔ بس أتھۍ پٮ۪ٹھ کر بہٕ اختتام۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ واقعہ کربلا چھِ اکھ بٔڑ بار آزمٲیش۔ امہِ منٛز یُس مین نقطہٕ مےٚ چھُ، بہٕ کرٕ أتھۍ پٮ۪ٹھ ختم وۄنۍ۔ مےٚ کُن تھٲیِو سٲری توجہ۔ سبحان اللہ ؤنِو اگر محبت۔ جہری شہادت کیٛاہ چھِ تہٕ سری شہادت کیٛاہ چھِ؟ جہری شہادت چھُ نبی پاکن گٔے دندانہِ مبارک شہید، لبہِ مبارک گوٚو زخمی، جسمِ مبارک گوٚو زخمی، پایہِ مبارک گٔے زخمی، مگر روح آو نہٕ قبض کرنہٕ۔ نہ، نہ۔ سری شہادت گٔے نبی پاکس آو زہر رلاونہٕ مازس۔ زہرٕچ کٲم کیٛاہ چھِ؟ نبیَن کھیوٚو مگر شہید نہٕ کینٛہہ۔ سبحان اللہ۔ یِم چھِ زٕ چیٖز، یِم تھٲیِو یاد، جہری شہادت، سری شہادت۔ مےٚ دوٚپ، میانہِ خدایا، یِم تہِ جنگ گٔے، جنگن منٛز اوسا دُشمنن نبی ٹارگیٹ کِنہٕ نہٕ؟ ییٚلہِ جنگ لڑان چھُ، اصلی ٹارگیٹ کُس چھُ آسان؟ کمانڈر۔ ہر جنگس کُس اوس کمانڈر؟ بدرس منٛز 313 اکٮ۪ن، ساسہٕ بوٚدُے بیٚین۔ اُحد چہِ لڑایہِ منٛز سورُے ٹارگیٹ نبی پاکس۔ اوے ووٚن اکہِ دۄہ شاہ ولایتن رضی اللہ عنہ خطاب دِوان دِوان، تقریر کران کران، دوٚپُن، لوگو، تُہۍ ما ؤنِو، صحابہ صٲبو منٛز کُس اوس زیادٕ بہادر؟ یہِ کُس سوال کران؟ حضرت علی۔ کیٛاہ دپان؟ تُہۍ ما ؤنِو، صحابہ صٲبو منٛز کُس اوس زیادٕ؟ اتہِ ؤتھِو سٲری، اگر بہٕ تۄہہِ تہِ سوال کرٕ وٕنکیٚس تہِ، تُہۍ تہِ دِیِو جواب، نہ حض، صحابہ صٲبو منٛز بوٚڑ بہادر حضرت علی۔ تُہۍ تہِ ؤنِوا یہِ؟ مگر شاہ ولایت دپان، ؤنِو مےٚ۔ اتہِ تہِ دیُت لُکو جواب، نہ حض، حیدر چھُکھ ژٕے، اسد اللہ غالب چھُکھ ژٕے، شیر چھُکھ ژٕے، حیدر کرار چھُکھ ژٕے، بہادر چھُکھ ژٕے۔ قال علی لا، لا انا۔ دوٚپنکھ، نہ، نہ، بہٕ نہ چھُس نہٕ ساروی کھۄتہٕ بہادر۔ دوٚپیس، اے علی رضی اللہ عنہ، تیٚلہِ کُس چھُ زیادٕ بہادر؟ دوٚپنکھ، ابو بکر۔ بہٕ چھُس منٛزٕ سونٛچان، کوتاہ بدتریٖن اِنسان چھُ اوسمُت سُہ عبداللہ ابن سبا، ییٚمۍ یہِ فتنہٕ ترٛوومُت چھُ شیعہ تہٕ سُنی اختلاف۔ فتنہٕ بنوومُت چھُ۔ ہُہ گوٚو ابو بکر، یہِ گوٚو علی، ہُم گٔے ہُمۍ سٕنٛدۍ، یِم گٔے ییٚمۍ سٕنٛدۍ۔ امہِ فتنُک بانی تہٕ فاؤنڈر چھُ عبداللہ ابن سبا منافق۔ اصلی اوس یہِ یہودی، پتہٕ بنیو مسلمان شکلہِ منٛز آو تہٕ ترٛووُن مسلمانن منٛز پھاس۔ یہِ چھُ اکھ تاریخی واقعہ، اوکُن چھُنہٕ مےٚ گژھُن کینٛہہ، مگر بہٕ دِمہٕ اشارے یوت۔ یِم سیدنا صدیق اکبرس ٹارگیٹ بناوان۔ تٔمۍ صدیق اکبر رضی اللہ تعالیٰ عنہ تُل اکہِ دۄہ تھوٚد حسین، حسن کۄچھِ منٛز روٚٹُن۔ دوٚپنس، حسن، مےٚ چھُکھ ژٕ پننہِ عیالہٕ کھۄتہٕ زیادٕ ٹوٹھ۔ سبحان اللہ۔ کیازِ چٲنۍ شکل چھِ رلان میٲنِس نبیَس سۭتۍ۔ سبحان اللہ۔ چٲنۍ شکل چھِ رلان۔ اکہِ دۄہ آو امام حسین برونٛہہ کنہِ۔ دوٚپنس، ابو بکر، بۄن وسا ممبر پٮ۪ٹھ۔ یہِ چھُ میٲنِس بٕڈِبب سُنٛد ممبر۔ سبحان اللہ۔ صدیق اکبرن ترٛوو اسُن۔ حضرت علی ووٚتھ تھوٚد۔ دوٚپنس، ابو بکر، یُتھ نہٕ خیال گژھِ، یہِ چھُ مےٚ ہیٚچھنومُت، مےٚ ووٚنُے نہٕ أمِس، یہِ چھُ پانے ونان۔ سبحان اللہ۔ دوٚپنس، بیٹے، یہِ چھُ تُہنٛدسٕے بٕڈِبب سُنٛد خٲرات، أسۍ چھِ ممبرن پٮ۪ٹھ بیٖٹھمٕتۍ آز۔ سبحان اللہ۔ اللہ اللہ میانیو عزیزو، وۄنۍ کیٛاہ ونن علی رضی اللہ عنہ ممبرس پٮ۪ٹھ کھٔسِتھ دپان، ؤنِو بہادر کُس ساری منٛز صحابو منٛز؟ صحابہ صٲبو دیُت جواب، خلیفو دیُت جواب، سامعیٖنو دیُت جواب، علی چھُ بہادر۔ حضرت علی دپان، نہ نہ، بہٕ چھُس نہٕ زیادٕ طاقتور، ساری کھۄتہٕ زیادٕ طاقتور اوس صحابن منٛز کُس؟ ساری نے چھِ وننٕے محبت سان، حضرت ابو بکر۔ ساری گٔے حیران، دوٚپُس، ابو علی، یہِ کتہِ چھُ پتہ، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ دوٚپنکھ، سُنو، سُنو، بہٕ ونو کِتھ پٲٹھۍ چھُ مُمکِن۔ ؤلِو، بہٕ ونو کیٛاہ چھُ ساری منٛز بہادر حضرت ابو بکر۔ اے علی، وضاحت کر، لُکن کیٛاہ ونو، کمہِ آیہِ چھُ بہادر؟ دوٚپنکھ، ؤلِو بوٗزِو، ییٚلہِ اُحدُک میدان ووت، ییٚلہِ اُحد کِس میدانس منٛز نبی پاکن کوٚر اعلان، پھلٲنۍ نیرِ ہۄتھ ڈیوٹی، بیٛاکھ نیرِ ہۄتھ ڈیوٹی، بیٛاکھ دی ہۄتھ ڈیوٹی، بیٛاکھ روزِ ہۄتھ ذمہٕ دٲری۔ مگر اتہِ کوٚرُکھ مشورٕ، نبی پاکن ہٕنٛدِس ٹینٹس کُس روزِ نیٚبرٕ کنہِ رٲچھ؟ حضوٗرن ہٕنٛدِس۔ ہاے ہاے۔ دوٚپُس، علی، تُہۍ دَریوٕ نا؟ مےٚ کُن، مےٚ کُن، مےٚ کُن، سٲری، بڑی پیاری بات ہے۔ دوٚپُس، اے علی رضی اللہ عنہ، تُہۍ دَریوٕ نا؟ حضرت سیدنا علی المرتضیٰ فرماوان، دوٚپنکھ، لوگو، اتہِ نا اوس نہٕ مرنُک معاملہٕ کینٛہہ۔ اگر اتہِ ونہِ ہن مرنہٕ خٲطرٕ کُس چھُ تیار، اتہِ ٲسۍ سٲری صحابہٕ تمہِ خٲطرٕ تیار۔ اگر دپہِ ہن زُو دِنہٕ خٲطرٕ کُس چھُ تیار، اتہِ ٲسۍ سٲری تیار۔ اگر ونہِ ہن خوٗن ترٛاونہٕ خٲطرٕ کُس چھُ تیار، اتہِ ٲسۍ اُحدس منٛز سٲری یار تیار۔ دوٚپُس، علی، تیٚلہِ کیٛاہ؟ رضی اللہ تعالیٰ عنہ۔ دوٚپنکھ، اتہِ اوس نہٕ مرنُک معاملہٕ کینٛہہ، اتہِ اوس معاملہٕ نبی سٕنٛدِس ٹینٹس رٲچھ کرنُک۔ مرنے کا معاملہ نہیں، علی پہلے سامنے آ جاتا اور صحابی آگے آ جاتے، مگر اتہِ اوس نہٕ مرنُک معاملہٕ، اتہِ اوس رٲچھ کرنُک مسلہٕ۔ اتہِ اوس ڈِفینس کرنُک مسلہٕ، اتہِ اوس پروٹیکشن کرنُک مسلہٕ، اتہِ اوس نہٕ مرنُک مسلہٕ کینٛہہ۔ مرنے کے لیے سب تیار تھے، لیکن ییٚتہِ اوس اصلیت رٲچھ کرنُک معاملہٕ۔ اتہِ دَریو نہٕ کٕہٕنۍ۔ دوٚپُکھ، خبر مرو، مرو، دشمن ما پکہِ برونٛٹھ۔ اگر اسہِ سیٖنہٕ دور، أسۍ پیٚیہِ پتھر، دشمن پکہِ برونٛٹھ۔ اتہِ دَریو نہٕ کانٛہہ۔ صدیق اکبر ووٚتھ، دوٚپُن، انا، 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 نبی کے ٹینٹ کے سامنے صدیق کھڑا رہے گا۔ تکبیر، نعرہ رسالت، شہدائے کربلا کانفرنس، آل جموں کشمیر تحریک سلطان الاولیاء۔ لہذا میانیو عزیزو، بہٕ یِمہٕ اصل کتھِ کُن واپس۔ کیٛاہ کرِ عرض؟ نبی پاک صلی اللہ علیہ وسلم گوٚو نہٕ بظٲہِر شہیٖد۔ حالانکہ ٹارگیٹ اوس جنگن منٛز نبی آسان ہر وقت، یِہوٚے گوٚژھ شہیٖد گژھُن۔ ایون اُحد کِس میدانس منٛز پھٔہلٲوٕکھ خبر تہِ نبی گوٚو شہیٖد۔ مگر مےٚ دوٚپ أمِس، اے رۄبا، شہیٖد کیٛازِ نہٕ؟ دوٚپنس، نہ، نہ، واللہ یعصمک۔ ژےٚ چھُے نگرٲنی کرنس خۄدا پانے۔ واللہ یعصمک من الناس۔ لُکن نِش بچاون وول چھُے ژےٚ پانے خۄدا۔ اے نبی، اگر ژٕ ظٲہری شہیٖد گوکھ، اگر ژٕ قرآنس تُلن اوٚنٛگٕج، کفار تُلن اوٚنٛگٕج، یہود تُلن اوٚنٛگٕج، نصرٲنۍ تُلن اوٚنٛگٕج، دوٚپنس، خۄداین دپیاس بہٕ بچاوٕ۔ خۄداین دپیاس، بہٕ بچاوتھ۔ کتہِ بچووُن؟ شہیٖد گوٚو نبی، قرآنس پٮ۪ٹھ وتھِ اوٚنٛگٕج، قرآن کِس صداقتس پٮ۪ٹھ وتھِ اوٚنٛگٕج۔ اوے موٗجوٗب یِم تہِ حملہٕ آیہِ، نبی بچتے گئے، بچتے گئے، بچتے گئے۔ مگر ظٲہری شہادت کٔر نبیَن حٲضِر، دندانہِ مبارک گٔے شہیٖد، جسم گوٚو زخمی، خوٗنہِ مبارک ووت جسمس۔ اتھ چھِ ونان جہری شہادتُک آغاز کوٚر، جہری شہادتُک آغاز کوٚر نبیَن پانے۔ سری شہادت گٔے، نبیَن کھیوٚو زہر۔ زینب بنت حارث ٲس اکھ یہودی خاتون، أمی رلو مازس زہر، أمی دِژ نبیَس دعوت۔ دۄیو کھیوٚو یہِ ماز، صحابہ صٲبن کھیوٚو، ابن براء رضی اللہ تعالیٰ عنہ، یہِ گوٚو شہید۔ حضوٗرن تہِ کھیوٚو، یہِ گوٚو نہٕ شہید کینٛہہ۔ مےٚ کُن چھِوا سٲری؟ ہاں؟ آز چھِ کینٛہہ مولوی دَپان، "یو، حضوٗرس رلوو ماز زہر، تٔمِس لٔج نہٕ پَیی، تٔمۍ کھیوٚو۔" اگر علمِ غیب آسٮ۪س، تیٚلہِ کَتہِ کھیٚیہِ؟ مےٚ دوٚپُس، اگر ژےٚ عقل آسی، اَمے حدیث منٛز نَنہِ ژےٚ علمِ غیب۔ یِہوٚے حدیث دِیہِ یہِ ثٲبِت کٔرِتھ علمِ غیب چھا کِنہٕ کِنہٕ نہٕ۔ دوٚپُن، کۭژاہ بڑِ؟ مےٚ دوٚپُس، یہِ مہٕ پرٛژھ مےٚ کینٛہہ۔ ییٚلہِ حضوٗرن أمِس خاتوٗنہِ پرٛژھ، "ژےٚ کیٛازِ رلووُتھ زہر؟" سبحان اللہ۔ ییٚلہِ حضوٗرن أمِس خاتوٗنہِ پرٛژھ، "ژےٚ کیٛازِ رلووُتھ مازس زہر؟ یہِ کٔمۍ ٲسٕے پلاننگ دِژمٕژ؟" دوٚپُن، نبی، کانٛہہ پلاننگ ٲس نہٕ، کٲنٛسہِ اوس نہٕ ووٚنمُت، مےٚ پانے رلووُم، پانے رلووُم، پانے رلووُم۔ اے خاتوٗن، کیٛازِ رلووُتھ پانے؟ ژےٚ کیٛاہ غرض اوسُے زہر رلاونہٕ منٛز؟ دوٚپنس، مےٚ حض اوس پننٮ۪ن یہودی عٲلمن نِش بوٗزمُت، ییٚلہِ ٲخری پیغمبر یی، تٔمِس آسن نِشٲنی نبوت چھِ، اکھ نِشٲنی آسہِ یہِ تہِ، اگر تٔمِس زہر تہِ دی کانٛہہ رلٲیِتھ، زہر کرِ نہٕ تٔمِس پٮ۪ٹھ اثر کانٛہہ۔ اوے موٗجوٗب رلوو مےٚ زہر۔ مےٚ دوٚپ، بہٕ تہِ پرٕ ہا کلمہٕ، مگر بڑٕ کٔمۍ سُنٛد؟ یہِ چھا پتہ ژٕے چھُکھا کِنہٕ بدل کانٛہہ؟ آج میں نے امتحان کے لیے زہر ملا دیا، آج مجھے پتہ چل گیا، تو ہی آخری پیغمبر ہے یا رسول اللہ۔ وۄنۍ اگر نبیَن برونٛٹھٕے زہر نِش اَتھٕ رَٹیو پَتھ۔ سبحان اللہ، سبحان اللہ۔ اگر حضوٗرو برونٛٹھٕے اَتھٕ رَٹیو پَتھ، مےٚ کُن چھُو نہٕ ظٲہِر توجہ کینٛہہ سارنٕے۔ اب بتاؤ، یہ علم غیب کی دلیل ہے کہ نہیں ہے؟ ان اندھے مولویوں کو بولو، اعلیٰ حضرت کی گلی کا سرما لگاؤ، تمہیں پتہ چلے گا کس چیز کا نام، حضور کا علم کس چیز کا نام ہے۔ نعرہ تکبیر، عشق و محبت، عشق و محبت، اعلیٰ۔ بہرحال۔ عشق و محبت، عشق و محبت۔ بہرحال میانیو عزیزو، اور کوئی غیب کیا تم سے نہاں ہو بھلا۔ اعلیٰ حضرت فرماتے ہیں، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ جہری تہٕ سری تھوڑا ذہن منٛز رژھ کھنٛڈ سمجھ آوا کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ کرٕ رژھ کھنٛڈ یہِ آسان۔ حضوٗرن ہٕنٛز جہری شہادت چھِ زخمی گژھُن۔ سبحان اللہ۔ حضوٗرن ہٕنٛز سری شہادت چھُ زہر کھیوٚن۔ سبحان اللہ۔ حملہٕ کٔرِتھ زخمی کرُن، یوٗتاہ قریب یُن، مگر نبی نہٕ شہید گژھن، زخمی گژھن، شہید نہٕ بظٲہِر کینٛہہ۔ حضوٗر زہر کھٮ۪وان، اکھ صحابی شہید گژھن، حضوٗر نہٕ گژھنٕے۔ مگر میانیو عزیزو، میانیو بزرگو، وۄنۍ روٗد سوال، نبی سٕنٛدِ سری شہادتُک آغاز کوٚر نبیَن، مگر تکمیل کوٚر امام حسنن۔ آغاز کوٚر نبی پاکن، تکمیل کٔر امام حسن۔ میرے نبی نے سری شہادت کے لیے زہر تو کھا لی، شہید نہیں ہوا، لیکن امام حسن کو زہر دے کے شہید کر دیا۔ سبحان اللہ۔ امام حسن کو زہر دے کے شہید کیا گیا تو نبی کی سری شہادت کی تکمیل حسن کی صورت میں ہو گئی ہے، لیکن جہری زخمی تو نبی ہو گیا، بدن سے خون تو نکل گیا، لیکن زمین پہ گر کے شہید نہیں ہوا۔ جسمانی شہادت کی تکمیل امام حسین نے کربلا میں فرما دی ہے۔ نعرہ رسالت۔ کیازِ میٲنۍ نبیَن اوس فرمومُت، "ان الحسن والحسین ہما ریحانی فی الدنیا۔" میٲنۍ نبیَن دوٚپ، حسن تہٕ حسین چھِ مےٚ دُنیہٕکۍ زٕ گۄلاب۔ سبحان اللہ۔ حسن تہٕ حسین چھِ مےٚ دُنیہٕکۍ زٕ۔ اگر تۄہہِ بوٗزمُت آسہِ یا پوٚرمُت آسہِ یا اگر نہٕ، تو سن لو۔ سینہ مبارکس تام اوس امام حسن نبیس سۭتۍ رلان۔ سبحان اللہ۔ یعنی سرِ مبارکہ پٮ۪ٹھ سینہ مبارکس تام یۄس شکل حضورس ٲس، اتھ سۭتۍ اوس رلان امام حسن۔ سرِ مبارکہ پٮ۪ٹھ پایہِ مبارکن تام اوس رلان امام حسین۔ سبحان اللہ۔ ہاے، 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 ہاے۔ ہاں؟ اللہ، اللہ، میانیو عزیزو، میانیو بزرگو، حضورو دوٚپ، یِم چھِ دۄشوے مےٚ گۄلاب۔ سبحان اللہ۔ مےٚ دوٚپ، گۄلابن کیٛاہ چھِو کران تُہۍ؟ گۄلابن چھِو ہار بناوان، یہِ چھِو نٲلۍ ترٛاوان، گۄلابو سۭتۍ چھِو پارکہٕ سجاوان، اڑٮ۪ن گۄلابن چھِو مُشُک ہٮ۪وان۔ کانٛہہ چھُ گۄلابس عاشق، کانٛہہ چھُ چنبیلی عاشق، کانٛہہ چھُ یاسمیٖنس عاشق، کانٛہہ چھُ بدل گُلِ آفتابس عاشق، کانٛہہ چھُ فلٲنی پسند، فلٲنی پسند گۄلاب، فلٲنی پوش پسند۔ مگر نبی دپان، مےٚ چھِ زٕے گۄلاب پسند، اکھ گوٚو امام حسن تہٕ بیٛاکھ گوٚو امام حسین۔ اور یِمنٕے ووٚن میٲنۍ نبیَن، إن الحسن والحسين سيدا شباب أهل الجنة، یِمے چھُ جنتٕکۍ سردار۔ یزیدی کمہِ بُتھِ گژھن اتھ غلٲمی منٛز قیامت کہِ دۄہ؟ ارے بھونکنے والو، یزیدیو، یِم یزیدس آز تہِ چھِ ڈِفینس کران، بے غیرت مولوی، یِمن نہٕ یہِ حیا چھُ۔ اس نے حسین کو شہید کروایا، اس نے حسین کو پیاسا تڑپایا۔ یِمن نہٕ یہِ غیرت چھُ گوارٕ کران، یِم حسینس مخالف، یزید سٕنٛدۍ سپورٹر بنان، کمہِ بُتھِ گژھن قیامتٕکۍ دۄہ جنتس؟ ارے لوگو، میٲنۍ نبیَن دوٚپ، سردار آسہِ قیامتٕکۍ دۄہ جنتی جوانن امام حسن تہٕ امام۔ لہذا وقت چھُ مےٚ اجازت دِوان کینٛہہ۔ بہٕ کرٕ ٲخری گُزٲرِش یِژٕے پننٮ۪ن سارنٕے جوانن، حسینی کردار کٔرِو اختیار۔ حسینیت چھنہٕ صرف کانفرنس یوت مناوٕنۍ کینٛہہ، یزیدیت چھنہٕ یِژٕے کینٛہہ، أسۍ مناوو حسینیت تہٕ یزیدیت مۄکلے۔ نہ، نہ۔ شراب یزیدیت، سود یزیدیت، بے حیائی اسی کا نام یزیدیت، بدکاری اسی کا نام یزیدیت۔ اللہ تعالیٰ دِیِن نجات، ڈرگس استعمال کریں، منشیات، اسی کا نام یزیدیت ہے۔ اگر آپ حسینی ہیں تو اس کے خلاف آپ کو کھڑا ہونا پڑے گا اور اس برائی سے بچ کر کے حسین کے سچے غلام بنو، اسی کا نام محبت حسین ہے۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ واریاہ دوستو کٔر درخواست دعا نِنۍ، یِمن کرو دعا، مگر گۄڈٕ پرو أسۍ نمازِ دِگر، نمازِ دِگر پتہٕ انشاءاللہ الرحمن کرو أسۍ دعا، درود سلام انشاءاللہ۔ صف بنٲیِو گۄڈٕ، نماز کرو ادا۔ اکھ صف بنٲیِو ییٚتھس، ییٚتھس برونٛہہ۔ بنٲیِو اکھ صف۔